امہِ پتہٕ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، من فطر فیہ صائما، وۄنۍ حض چھُ وُسنہٕ روزدار، وۄنۍ حض چھُ کُستام پکان وتہِ، وۄنۍ حض چھُ ہمساے پکان وتہِ، وۄنۍ حض چھُ رشتہٕ دارس کُن ژےٚ نظر پٮ۪وان، وۄنۍ حض چھُ ژےٚ یتیٖم نظرِ گژھان، مسکیٖن تہٕ محتاج نظرِ گژھان۔ فرماوان جناب محمد عربی، ییٚلہِ اکھ روزدار افطار کرنو، کان لہ مغفرۃ لذنوبہ، پروردگار چھُ أمِس افطار کرناون وٲلِس تمام گۄنہن مغفرت کران۔ وعتق رقبۃ من النار۔ یہِ چھُ فرماوان جناب محمد صلی اللہ علیہ وسلم، ییٚمۍ اکھ روزدار افطار کرنو، تٔمِس چھُ پروردگار مغفرت کٔرِتھ جہنمہٕ نِش کران آزاد۔ ییٚلہِ أسۍ کانٛہہ روزدار وٕچھون، افطار ٹایم ووت، أسۍ گژھون یہِ افطار۔ امہِ پتہٕ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، وکان لہ مثل اجرہ من غیر ان ینتقص من اجرہ شیئا۔ یُس یہِ روزدار اوس، ییٖتیٛاہ ثواب چھُ میلان تٔمِس تہِ، ییٚمۍ یہِ روزدار افطار، مگر أمِس روزدارس چھُنہٕ اکھ ثواب تہِ کم گژھان۔ امہِ پتہٕ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، صحابہ رضوان اللہ علیہم، قلنا یا رسول اللہ، اسہِ فرماو تہٕ یا رسول اللہ صلی اللہ علیہ وسلم، لیس کلنا نجد ما نفطر به الصائم۔ اسہِ منٛز نہ حض چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ طاقت کینٛہہ، سُہ کرنایہِ روزدارس افطار۔ افطار وٕچھزیو غزہ کٮ۪ن لوٗکن ہُنٛد، تِمن چھُنہٕ وۄنۍ تریشہِ دام تہِ، سُہ گوٚو افطار کرُن۔ گرس منٛز گبس پٮ۪ٹھ بِہِتھ افطار کرُن، ژٕ چھُکھ دپان، زہرا بہٕ چھُس ہُمِس ہیوٗ روزدار۔ فرماوان جناب محمد عربی، فقال، بس فرمووُکھ یِمن سوال کرن والٮ۪ن صحابن رضوان اللہ علیہم، یؤتی اللہ ھذا الثواب، یہِ کیٛاہ روزدارس روزٕ تھاونہٕ ثواب، تیوٗتاہ چھُ افطار کرن وٲلِس، بیٚیہِ چھُ تٔمۍ سٕنٛدٮ۪ن گۄنہن پروردگار کران مغفرت، بیٚیہِ چھُس جہنمہٕ نِش کران آزاد۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم، یہِ ثواب چھُ تٔمِس تہِ میلان، من فطر صائما، ییٚلہِ اکھ روزدار افطار کرنو، علی مذقۃ لبن، علی مذقۃ لبن، ییٚمۍ اکھ روزدار افطار کرنو دۄدٕ دامہٕ سۭتۍ، دۄدٕ گِلاس سۭتۍ نہٕ کینٛہہ۔ ییٚمۍ اکھ روزدار دۄدٕ دامہٕ سۭتۍ افطار کرنو، افطار کرن وٲلِس چھُ روزدارس یٲتۍ، بیٚیہِ چھُس گۄنہن، بیٚیہِ چھُ جہنمہٕ نِش گژھان۔ مگر امہِ پتہٕ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، او تمرۃ، نتہٕ کرنووُن یہِ روزدار افطار اکھ کھٔزٕر کھیٲیِتھ۔ أمۍ نہ حض دیُت نہٕ أمِس کھٔزرٕ کِلوٗ کینٛہہ۔ أمۍ نہ حض دیُت نہٕ أمِس کھٔزٕر 11، 9، 7، 5۔ أمۍ حض دیُت أمِس کیٛاہ؟ اکھ کھٔزٕر، اَمے سۭتۍ کرنووُن یہِ افطار۔ نتہٕ فرمو جناب محمد عربی صلی اللہ علیہ وسلم، او شربۃ من ماء۔ اگر نہٕ أمِس دۄد چھُ کینٛہہ، اگر نہٕ أمِس کھٔزٕر چھُ، أمۍ کوٚڑ گرِ أنٛدرٕ کنہِ نکہِ منٛزٕ تریشہِ دام، گِلاس تہِ نہٕ کینٛہہ۔ اتہِ چھُ آمُت شربۃ من ماء، اکھ دام۔ کیٛاہ دیُتنس؟ اکھ تریشہِ دام۔ امہِ سۭتۍ کرِ أمِس پروردگار گۄنہن۔ کوٗشِش کرو أسۍ، یُس روزدار آسہِ، یہِ کرناوہون۔